Students, welcome to LMS portal. Hope you are all fine. Today we will talk about a poem, Resting on the Bridge, written by William Wordsworth. Resting on the Bridge, یعنی پُلہٕ پر آرام کرنا، یعنی کٔدلس پٮ۪ٹھ آرام کرُن۔ اور اتھ چھُ بیسٹ سوٗٹ گژھان بیٛاکھ ٹایٹل، یتھ ونان چھِ رِٹن اِن مارچ، کیازِ یہِ پویم چھِ زیادٕ سپرنگس پٮ۪ٹھٕے زور دِوان، اسی لیے چھُ اتھ بیسٹ ٹایٹل گژھان suit Written in March. Resting on the Bridge. یُس یہِ ولیم ورڈس ورتھ چھُ آسان، یہ آبزرو کر رہا ہے کہ نیچر میں کیا کیا ہو رہا ہے۔ برج پہ بیٹھ کر یہ آبزرو کر رہا ہے کہ نیچر میں کیا کیا ہو رہا ہے۔ یہِ چھُ کٔدلس پٮ۪ٹھ بِہِتھ آرام سان اور یہِ چھُ آبزرو کران یتھ قۄدرتس منٛز کیٛاہ کیٛاہ چھُ گژھان۔ یہِ چھُ نظارٕ وٕچھان کٔدلس، یعنی انسان ییٚلہِ ہایٹہِ پٮ۪ٹھ کھسان چھُ، چاہے بالس پٮ۪ٹھ کھسہِ، چاہے کٔدلس پٮ۪ٹھ کھسہِ، تہٕ ییٚمِس ییٚلہِ بۄن کُن نظر چھِ ترٛاوان، أمِس چھُ بڑٕ اتھ نظارٕ وٕچھنس منٛز مزٕ لگان، یعنی قۄدرت وٕچھان، یہِ قۄدرتس منٛز کیٛاہ کیٛاہ چھُ گژھان۔ یِتھَے کٲٹھۍ چھُ ولیم ورڈس ورتھ، یہِ چھُ کٔدلس پٮ۪ٹھ آرام کران اور یہِ چھُ وٕچھان کہِ یتھ نیچرس منٛز کیٛاہ کیٛاہ چھُ گژھان، نظارٕ وٕچھان۔ یہِ کیٛاہ چھُ ونان؟ The cock is crowing، جو مرغا ہے وہ کیں کیں کر رہا ہے۔ یُس یہِ کۄکُر چھُ آسان، یہِ ہسا چھُ کرٛٮ۪کہٕ دِوان۔ The stream is flowing، ندی بہہ رہی ہے، یعنی کۄلہِ چھُ آب پکان۔ چھا کِنہٕ نہ؟ اگر أسۍ تہِ آسو ہایٹہِ پٮ۪ٹھ، أسۍ تہِ آسو بالس پٮ۪ٹھ، ییٚلہِ أسۍ کھسان چھِ، پتہٕ بۄن کُن دِوان نظر، اسہِ کیٛاہ چھُ باسان؟ اسہِ تہِ چھُ باسان، اوہو، ژٕ وٕچھ ہۄپٲرۍ کیٛاہ چھِ کۄل شوٗبان، ہۄپٲرۍ کیٛاہ چھِ یہِ سڑک شوٗبان، یہِ کیٛاہ چھُ شوٗبان؟ یِتھَے کٲٹھۍ چھِ ونان یہِ، the stream is flowing، ندی بہہ رہی ہے۔ یہِ تہِ چھُ وٕچھان یہِ، یہِ چھُ وٕچھان یہِ۔ اچھا، the small birds twitter، جو چھوٹے چھوٹے جانور ہے، یِم چھِ کران ٹِرِو ٹِرِو، مطلب بول بوش کران۔ The green field sleeps in the sun، ہے، دھوپ میں ہرے میدان آرام کر رہے ہیں۔ یِم یِم گرٛیٖن مٲدان چھِ آسان، یعنی زن أسۍ تہِ چھِ وٕچھان، ییٚلہِ گرم چھُ آسان، پتہٕ کیٛاہ چھِ گژھان کٲم؟ پتہٕ ییٚلہِ أسۍ ڈلس کُن چھِ نیران یا وُڈٕر کُن چھِ نیران، پتہٕ چھِ دپان گرِکۍ کیٛاہ، دپان چھِس اورٕ اوس زن سورُے شۄنٛگِتھ، اورٕ نہ چھُنہٕ کِہیٖنۍ۔ یِتھَے کٲٹھۍ چھِ یہِ دپان، ہے، یِم یِم ہا سرسبز یِم مٲدان چھِ، یِم ہسا چھِ آفتاب کہِ روشنی سۭتۍ، آفتاب کہِ دھوٗپ سۭتۍ تَلہٕ زن شۄنٛگِتھ باسان، یِم ہسا چھِ شۄنٛگِتھ۔ The old and the youngest are at work with the strongest، چاہے چھوٹے ہو یا بڑے، سب کے سب پوری طاقت کے ساتھ محنت کر رہے ہیں۔ چاہے لۄکٕٹۍ چھِ، چاہے بُزرگ چھِ، سٲری ہسا چھِ پوٗرٕ طاقتہٕ سان محنت کران۔ یعنی زَنہٕ تۄہہِ ووٚنوُ مےٚ، اَتھ چھُ بیسٹ ٹایٹل گژھان سوٗٹ رِٹن اِن مارچ۔ یعنی زَنہٕ، ہے، وۄنۍ ییٚمہِ ساتہٕ ہسا سپرنگ چھُ یِوان، بہار چھُ یِوان، بہار چھُ یِوان، سٲری ہسا چھِ آسان، چاہے یہِ بُزرگ چھِ آسان، چاہے لۄکٕٹۍ چھِ آسان، سٲری چھِ آسان محنت کران۔ یعنی زَن ییٚلہِ بہار چھُ یِوان، وَندٕ مۄکلان، پَتہٕ چھِ گژھان أسۍ، أڑۍ چھِ گژھان ہاکہٕ بیول وَونہِ، أڑۍ چھِ گژھان بدل کانٛہہ بیول وَونہِ، أڑۍ چھِ کُلۍ رُوان، دَپان، ہے، وۄنۍ ہسا آو بہار۔ آ قسم، اَمہِ ساتہٕ چھِ آسان چاہے لۄکُٹ ٲسِتن یا بوٚڑ، سٲری چھِ آسان کامہِ سۭتۍ آوُر۔ اچھا، the cattles are grazing, their heads never raising۔ ہے، یِم ہسا یِم کیٹلہٕ چھِ آسان، یِم ہسا آسان گریزِنگ، یِم ہسا چھِ آسان گاسہٕ کھٮ۪وان۔ The cattles are grazing, their heads never raising۔ ہے، یِم ہسا یِم مویشی چھِ آسان، یِم ہسا چھِ آسان گاسہٕ کھٮ۪نَس منٛز مصروٗف، یِم چھِ آسان گاسہٕ کھٮ۪وان، their heads never raising۔ یِم نہ سا چھُنہٕ پَنُن کَلہٕ تُلان تھوٚد کِہیٖنۍ۔ کیٛازِ؟ وۄنۍ ییٚلہِ بہار چھُ آمُت، وۄنۍ چھُ کَچھ تہِ کھسان زٔمیٖنَس، چھُنہ؟ گاسہٕ چھُ آسان زیوٗٹھ، تَوَے چھِ یِم مویشی چھِ آسان، کیٹلہٕ چھِ آسان، یِم چھِ بالکل آسان مَس کھٮ۪نَس سۭتۍ، یِم چھِنہٕ کَلہٕ تُلان تھوٚد کینٛہہ۔ کیٛازِ؟ بہار چھُ آسان آمُت۔ اوٚتام چھِ آسان یِمَن، مطلب، وِنٹَرَس منٛز چھِ آسان سٲری أنٛدرٕ کَنی بِہِتھ، چھِ آسان کہِ سردی چھِ آسان نیٚبٕرۍ کِنۍ، تَوَے چھِ آسان سٲری اَنٛدر کُنُے۔ وۄنۍ ییٚلہِ بہار چھُ یِوان، پَتہٕ کیٛاہ چھِ کَران کٲم؟ یِم تیٖر تہِ چھِ آسان، کَلَس چھِنہٕ یِم تھوٚد تُلان کینٛہہ، کیٛازِ یِم چھِ آسان گاسہٕ کھٮ۪وان۔ There are 40 feeding like one۔ یِم چھِ آسان 40، یعنی یہِ چھُ وَنان، یِم ہسا چھِ آسان گرُپ آف 40، یِم چھِ آسان تِتھ کٲٹھۍ کھٮ۪وان، زَن چھُ آسان اَکٕے کھٮ۪وان، زَن چھُ آسان اَکٕے کھٮ۪وان۔ کیٛازِ چھِ؟ کیٛازِ یِم چھِ سُہ گاسہٕ چھُ آسان زیوٗٹھ، یِم چھِ گاسَس سۭتۍ، گاسَس آسان کھٮ۪وان، یِم چھِ آسان کھٮ۪نَس سۭتۍ مصروٗف۔ Like an army defeated, the snow halt retreated۔ دَپان، ہے، وۄنۍ ییٚلہِ یہِ، کیٛاہ چھِ دَپان اَتھ، سپرِنٛگ چھِ یِوان، دَپان، like an army defeated، زَن تہِ چھُ آسان فوجَن ہورمُت۔ کِتھ کٔنۍ؟ The snow halt retreated۔ کیٛازِ؟ یُس یہِ سنو چھُ آسان، یہِ یعنی زَن وِنٹَرَس منٛز یُس یہِ شیٖن پیوٚمُت چھُ آسان، یہِ ہسا چھُ کران کٲم، ییٚلہِ وۄنۍ یہِ سپرِنٛگ آو، بہار آو، یُس یہِ شیٖن چھُ آسان، یہِ چھُ لگان وۄنۍ وٮ۪گلُن۔ یہِ چھُ گژھان وۄنۍ رِموٗو، یہِ چھُ لگان وۄنۍ وٮ۪گلُن، کیازِ یہِ اوس آسان وَندَس پیوٚمُت۔ یہِ چھُ آسان زَن اَمہِ ساتہٕ، یہِ وَنان چھِ آرمی ہسا چھُ ہورمُت، یعنی زِ آرمی ہسا ہور زَن یِتھَے کٲٹھۍ، یِتھ کٲٹھۍ آرمی ہاران، یِتھَے کٲٹھۍ ہسا پَتہٕ ییٚلہِ یور جنگَس گٔے، اورٕ آیہِ ہٲرِتھ، یِتھَے کٲٹھۍ یُس یہِ شیٖن پیوٚو، یہِ پیٚیو بالَن پٮ۪ٹھ، یہِ پیوٚو پٕلینَس پٮ۪ٹھ۔ ییٚلہِ یہِ پَتہٕ یہِ بہار چھُس یِوان، یہِ چھُ اَتھ تِتھَے کٲٹھۍ، یِتھ کٲٹھۍ فوج یِوان ہٲرِتھ، تِتھَے کٲٹھۍ چھُ یہِ شیٖن یِوان بیٚیہِ ہٲرِتھ۔ چھُنہ وٮ۪گلان پَتہٕ، یِوان بیٚیہِ ہٲرِتھ۔ کیٛازِ؟ اَتٮ۪ن چھُ یہِ کران کہِ ہے، یُس ہسا شیٖن چھُ، یہِ آسان اینمی۔ اینمی یَس نِش چھِ وۄنۍ آرمی ییٚتٮ۪ن ہاران۔ چھا کِنہٕ نہ؟ کیٛازِ یُس یہِ شیٖن چھُ پٮ۪وان، یہِ چھُ تِتھَے کٲٹھۍ، أمۍ چھُ ووٚنمُت، ہے، یہِ ہسا چھُ تِتھَے کٲٹھۍ واپس گژھان، یِتھ کٲٹھۍ آرمی یِوان ہٲرِتھ۔ And now dost fare ill on the top of bare hill. ہے، وۄنۍ ہسا چھِ یہِ باسان، یِم پہاڑ چھِ باسان وۄنۍ بٮ۪مار، یِم چھِ باسان اب پہاڑ بیمار لگ رہے ہیں۔ کیٛازِ؟ یِمن پٮ۪ٹھ اوس یہِ شیٖن، یہِ شیٖن ییٚلہِ وٮ۪گلو، یِم گٔے ننٛگہٕ، یِم پہاڑ ہسا گٔے وۄنۍ ننٛگہٕ، یِم پہاڑ چھِ، یِم ہسا گٔے ننٛگہٕ۔ کیٛازِ؟ یِمن پٮ۪ٹھ یُس شیٖن اوس پیوٚمُت وِنٹرس منٛز، یہِ ہسا گوٚو، یِم گٔے وۄنۍ ننٛگہٕ۔ اچھا، the plough boy is whooping anon and anon. ہے، یُس ہسا یہِ پلو باے چھُ آسان، یعنی زٔمیٖن ہل جوتنے والا لڑکا، یہِ ہسا چھُ آسان بڑٕ ایکسایٹ، بڑٕ خۄش۔ اہنٛد یُس یہِ، کیٛاہ چھِ دَپان، ہل جوتنے کی آواز چھِ یِوان، یہِ چھُ آسان مطلب بڑٕ خۄش۔ کیٛازِ؟ وۄنۍ چھُ آسان بہار آمُت۔ یہِ کیٛاہ چھِ دَپان؟ There is a joy in the mountains. ہے، کۄس خوشی آسہِ یِمن ماوُنٹینن پٮ۪ٹھ۔ کیٛازِ؟ اوٚتانۍ اوس شیٖن تَتہِ، سُہ اوس مان ژٕ اینمی، تور اوس نہٕ ہٮ۪کان کانٛہہ کھٔستٕے۔ مگر وۄنۍ ہسا یی یِمن پٮ۪ٹھ جاے، خوشی۔ کیٛازِ؟ وۄنۍ کھسہِ یِمن پٮ۪ٹھ کچھ، وۄنۍ گژھِ سرسبز بیٚیہِ تہِ یِم۔ یِمن پٮ۪ٹھ ہسا یی جاے۔ There is a life in the fountains. ہے، یُس ہسا یہِ فاوُنٹین چھُ، یِم یِم چشمہٕ چھِ، یِمن ہسا یی زندگی بیٚیہِ۔ کیٛازِ؟ اگر أسۍ وٕچھو، وِنٹرس منٛز سورُے چھُ گژھان آیِس، یعنی سٲرسٕے چھِ لگان تُلہٕ کتُر۔ مگر وۄنۍ ییٚلہِ بہار آو، کۄلن تہِ پھیرِ آب۔ چھِنہ ونان، وۄنۍ آو بہار، وۄنۍ پھیرِ کۄلن آب۔ یِمن آیہِ نٔو زندگی آیہِ، یا أسۍ ونو فموارن ہسا آیہِ زندگی، چشمن ہسا آیہِ زندگی۔ اچھا، small clouds are sailing. ہے، یِم ہم وۄنۍ، ییٚلہِ وۄنۍ بہار آو، وۄنۍ ییٚلہِ سپرنگ آو، یُس یہِ وۄنۍ اوٚبُر، تھوڑا تھوڑا اوٚبُر چھُ آسان، یہِ تہِ چھُ لگان وۄنۍ مطلب سیل کرنہِ، یہِ چھُ لگان وۄنۍ نیرنہِ۔ یہِ چھُ لگان وۄنۍ نیرنہِ۔ اچھا، بِلیو سکاے پرٛیویلِنگ۔ ہے، یُس یہِ بِلیو سکاے چھُ آسان، یہِ ہسا چھُ وۄنۍ نوٚن نوٚن گژھان، اوٚبُر چھُ نیران یُکُن یُکُن تہٕ نیوٗل آسمان چھُ گژھان نوٚن۔ چھُنہ بہارس منٛزٕے گژھان؟ کیٛازِ؟ وۄنۍ چھُ ونٛدٕ نیران۔ اچھا، the rain is over again. یُس یہِ بارِش ٲس پٮ۪وان، یُس یہِ وِنٹرس منٛز بارِش ٲس پٮ۪وان، یُس یہِ وِنٹرس منٛز بارِش ٲس پٮ۪وان، یہِ چھِ گژھان وۄنۍ ختم، وۄنۍ چھَنہٕ یہِ بارِش پٮ۪وان کینٛہہ۔ تۄہہِ آسِوٕ سمجھ آمُت، انشاء اللہ۔ یہِ ٲس لیٖچھمٕژ ولیم وٲڈٕس ؤرتھن۔ ییٚتٮ۪ن نہٕ تۄہہِ سمجھ آوٕ، ییٚتٮ۪ن نہٕ تۄہہِ سمجھ آوٕ، تُہۍ ؤنۍزیو مےٚ، سر، اَسہِ نہ حظ آو نہٕ سمجھ کینٛہہ، ییٚتٮ۪ن حظ آو باسیو مُشکِل پہم، اور بہٕ کرٕ کوٗشِش بیٚیہِ ہیٚچھناونٕچ۔ انشاء اللہ، ہوپ تۄہہِ آسِوٕ سمجھ آمُت۔ چلو بِہِو۔